اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کتھ چھِ مےٚ ماجہِ کٔشیٖرِ ہٕنٛدِس تِتھِس مۄللِس ڈاکٹر صٲبٕنۍ کرٕنۍ، ییٚمۍ سٕنٛز بسیار پاسل شخصیت پرٛٮ۪تھ انگہٕ تہٕ پرٛٮ۪تھ رنگہٕ پھوٚجمٕژ تہٕ پھانپھلیمٕژ چھےٚ۔ یِمو چھُ ڈاکٹری ہٕنٛدِس تقدس مآب پیشس پننہِ اعلیٰ ذہانت تہٕ قٲبلیتہٕ وقار بخشِتھ صحت کِس ادارس تہِ بحیثیت اکھ مٲہِر تہٕ مُخلص منتظم پنُن موس تروومُت۔ پننہِ اتھ مصروف تریٖن منصبی ذمہٕ دٲری سۭتۍ سۭتۍ اوسُکھ تخلیقی تحفہٕ تہِ اوٚڈرنہِ اندرٕے باگہِ آمُت، ییٚمیُک یِمو علمی تہٕ قلمی رنگہٕ پننہِ فنی تہٕ فکری جوہرُک پرتو ہٲوِتھ دیُت۔ یِہنٛزِ اتھ تخلیقی تہٕ تحریری مثلہِ ہٕنٛز اکھ معتبر مثال چھےٚ یِہنٛز تازٕ تریٖن علم و عرفانٕچ نوٗرٲنۍ ند، یتھ زن مےٚ یِمن اچھرن منٛز پننہِ طرفہٕ یِم اچھر قلمٲوۍ۔ سون صوٗفی شٲعر رحمان صٲب ڈار ونان، زیٖنت دِژنَے اتھ خاکہٕ دانس بینٲیی پٲرۍزان، سٲری مطلب چھی نِشہِ پانس، ہٮ۪س کُن چھُے واتان۔ زٕ ترٛےٚ دٔہِلۍ برونٛٹھ اوس مےٚ سید امین تابش صٲبُن ناو گاہے گاہے ادبی نظم و نثر کِس تحریرس اندر تہِ نظرِ گژھان تہٕ گومُت۔ پوٚز، امہِ علمہٕ تہٕ عرفانُک یہِ عاشقِ صادق زون مےٚ، ییٚلہِ سٹیٹ انفارمیشن ڈپارٹمنٹ کِس آڈیٹوریمس اندر پولو گراونڈٕ یِمو پنٕنۍ کتاب چانہِ انمانہٕ پکو کِس رونمٲیی ہٕنٛدِس موقعس پٮ۪ٹھ تتھ پُروقار علمی تہٕ ادبی تقریبہِ اندر مےٚ تہِ آلو اوس دیُتمُت، یتھ اندر سٲنۍ باگہِ بٔرٕتۍ عٲلمہٕ فٲضِل، ادیب، شٲعر، دٲنِشور، سخن شناس، سخن دان تہٕ بیٚیہِ کینٛہہ سیٲسی تہٕ سمٲجی شخصیات تہِ شریٖکِ مجلس ٲسۍ، یِمو یہِ سون ژھایہِ ۂلِس پنُن بسیار پاسل کٲشُر مصروفِ عمل قلمکار پننہِ پننہِ زانکٲری سۭتۍ انزانٮ۪ن تہِ زٲنِروو۔ تتھ اندر ٲسۍ مُلکہِ کشمیٖرٕکۍ ناماوار، غٲرت مند تہٕ معتبر دٲنِشور تہِ۔ ہمتن گوش أمِس پِرٕ وارِ اندر پھٔلمٕتِس مُشکدار گۄلاب سٕنٛزِ خۄشبویہِ سۭتۍ معطر سپدان، یتھ اندر یِہُنٛد منظوٗم معنہِ سوو کلام تہِ سانیو مشہوٗر تہٕ مقبوٗل گُلوکارو پیش کوٚر۔ یہِ بوٗزِتھ باسیو زِ أکِس ہٮ۪سہٕ ہُشار قلمکار سُنٛد پنُن الگ اسلوٗب، اظہار تہٕ انہار کوتاہ پُر مغز تہٕ پُر اثر تہِ چھُ روزان۔ وۄنۍ ییٚلہِ ڈاکٹر تابش صٲبٕنۍ یہِ باگہِ بٔرٕژ علمہٕ تہٕ عرفانٕچ ڈٲلۍ تہِ برونٛہہ کُن آیہِ، یہِ وٕچھتٕے چھُ گۄڈٕ پٔزۍ پٲٹھۍ أکِس اِنسانس چشمن تراوت تہٕ دِلس پُر اسرار فرحت باگہِ یِوان۔ علم تہٕ عرفان ناوُک یہِ عطر بیز پوشہٕ گوٚنٛد چھُ دینِ اسلام کٮ۪ن مقبوٗل تہٕ معتبر عٲلمن، فٲضلن، کٲملن، صوٗفین، فلسفین تہٕ دٲنِشورن ہٕنٛدِ باپتھ پٔزۍ پٲٹھۍ موجوٗنہِ حیات تہٕ بیٚیہِ اسلٲمی تہٕ عرفٲنی ٲڈرن آسن والٮ۪ن طلبدارن ہٕنٛدِ باپتھ حیات بخش توٚبرُک تہٕ تحفہٕ تہِ۔ مےٚ باسیو پننہِ زاننہٕ علم تہٕ عرفان ناوٕچ یہِ پُر بہار کتاب، یتھ ظٲہری جمال تہٕ بٲطنی حُسن تہٕ اسرٲرۍ طرافت تہِ باگہِ چھِ آمٕژ، اتھ یِتھ کٔنۍ صاحبِ کتاب علمی تہٕ عرفٲنۍ موضوعاتن ہٕنٛز رنگا رنگی سۭتۍ وٮ۪ژھنَے کران چھُ، سُہ چھُ أہنٛزِ فنی تہٕ فکری نزاکتٕچ سند تہِ۔ کُنہِ تہِ تخلیقی تہٕ تالیفی کتابہِ چھِ پتہٕ دعوادار نقاد حسن قبوح تہِ وٕچھان۔ بہٕ نہ چھُس کانٛہہ نقادٕے تہٕ نہ کانٛہہ دعوادار زٲنۍکارٕے یُس یِتھٮ۪ن تخلیقاتن حسن تہٕ قبوح وٕچھِ۔ بہٕ چھُس ذٲتی طور حسن تہٕ جمالیاتکُے عاشق۔ قبوح چھُم پانسٕے اندر نظرِ گژھان۔ مۄخصر زون مےٚ تابش صٲبٕنۍ یہِ علمی تہٕ عرفٲنۍ ڈٲلۍ چھےٚ شریعت، طریقت تہٕ معرفت کٮ۪ن طٲلبِ حقن ہٕنٛدِ باپتھ پٔزۍ پٲٹھۍ حقیقتِ حق زاننُک اسرٲرۍ ژونٛگ، ییٚمہِ کہِ گاشہِ یتھ ناسوت کِس گٔٹِس سفرس اندر پکان پکان بنی آدمس ٹھوٗنکُر لٔگِتھ ہیٚکہِ نہٕ۔ عزیز القدر سید امین تابش صٲبٕنۍ یہِ علم تہٕ عرفانٕچ تحقیقی سۄمبرن چھےٚ رسول برحق صلی اللہ علیہ وسلم ہٕنٛدِ مدحت تہٕ ثنا سۭتۍ پننٮ۪ن اسلاف و اجدادن ہٕنٛدِ قلبی معرفتُک اظہار تہٕ اقرار تہِ۔ یہِ کِتاب بنہِ انشاء اللہ یِمن صدقہ جاریہ تہٕ توشہ ٲخرت تہِ۔ رب الکریم دِیِن ڈاکٹر تابش صٲبس انسٲنی صحتُک مٲہِر، رٲچھ در تہٕ ادبی مٲدانُک پاے پُردٕ ژُکھۍ در آسنس سۭتۍ سۭتۍ ییٚمہِ دیٖنہِ مُبیٖنٕچ تہِ یِتھے کٔنۍ خدمت کرنٕچ ہمت تہٕ حوصلہٕ، بیٚیہِ کٔرِنکھ قبوٗلیت عام و خاص نصیٖبہٕ۔ آمیٖن۔ طالبِ دُعا، ظریف احمد ظریف۔